چھِ وُنہِ دَنان۔ یِمن دوستدارن یِم ابرِ بہار زن سار سارے وطن وٕچھِو عزادارو، مومنیٖنو، صاحبِ کتابو تہٕ صاحبِ علمو۔ مصنفین یعنی یِم مرثی ہُنٛد استاد خواجہ باقر عبداللہ۔ مرثی ہُنٛد وزنہِ دوم تُہنٛدِس خدمتس منٛز عرض کوٚرُم، ییٚمِس مصنفس چھُ عنوان، ییٚمِس چھِ مرثی تہٕ مرثی ہُنٛد عنوان نوروزی۔ یِتھ پٲٹھۍ زن تُہۍ زانان چھِو، یِتھ پٲٹھۍ زن سارنٕے تۄہہِ ذہنن منٛز امہِ کٲشرِ ادبُک کلچر چھُ، یِتھے پٲٹھۍ اسہِ تام واتنوومُت تِمو صاحب استادو، یِمو اندٕ وندٕ اتھ فنس رٲچھ چھِ کٔرمٕژ۔ تہٕ اَسہِ تام واتنوومُت۔ ییٚمۍ مُصنِفن تہِ یۄس مرثی ؤنۍ، ییٚمۍ شٲعرن تہِ یۄس مرثی تحریر کٔر، یہِ آیہِ آغاز کرنہٕ ذِکرِ پرور۔ تَمہِ پتہٕ نعتِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، سۭتۍ ہٮ۪تھ منقبت امیر المومنین۔ یعنی چھُ کٲشرِ ادبُک کلچر، یِمن مرثین تِتھے پٲٹھۍ، ییٚمۍ مُصنِفن تہِ یۄس مرثی ؤنۍ، یِم گۄڈٕنِکۍ ترٛےٚ پڑاو گٔے ہر أکۍ مُصنِفن، ہر أکۍ شٲعرن۔ یعنی وَنٕنۍ تہِ چھِ یِم گۄڈٕنِکۍ ترٛےٚ پڑاو ضروٗری۔ پتہٕ چھُ مُصنِفس پانس تام یِم ترٛےٚ پڑاو ؤنِتھ کۭتیاہ پڑاو وَنہِ یہِ، پتہٕ چھُ مُصنِفس پانس تام مصائب کۭتیاہ تہِ پڑاو وَنہِ۔ مگر یُتھُے مُصنِفس یِم سٲری پڑاو، یِم ترٛےٚ پڑاو ؤنِتھ، 10 پڑاو ؤنۍ یا 20 پڑاو ؤنۍ، 8 ؤنۍ یا 10 ؤنۍ، ییٚتٮ۪ن أمِس اختتام مرثی چھےٚ گژھان، تَمہِ پتہٕ چھُ یہِ لاگان ہر أکِس مرثی پتہٕ وزنہِ دوٚر۔ یہِ دٔلیٖل کیٛاہ چھِ آسان؟ یہِ پتھ کُن درد اختتام گوٚمُت چھُ آسان، تٔتھۍ رِلیٹڈ چھُ آسان یہِ وزنہِ دوٚر۔ لہذا یہِ چھُ موجز آسان، یہِ چھےٚ دردٕ پٮ۪ٹھٕے یہِ مرثی آسان۔ یِمو چھِ پتہٕ وزنہِ سوم، پتہٕ روان تہِ، پتہٕ نوحہ تہِ۔ سٲرسٕے پٮ۪ٹھ چھَنہٕ نظر پٮ۪وان، سورُے تہِ چھُنہٕ یِوان پرنہٕ۔ ییٚلہِ اکھ ذٲکِر سٲرٕے مرثی بیٚیہِ پرنہِ سٲرٕے، تقریٖباً 2، 4، 5، 6 گٲنٛٹہٕ تام لگن، ییٚلہِ اَکہِ اَکہِ لٹہِ وۄنۍ یہِ۔ کیٛازِ یِم چھِ حمد، نعت، مدح، دردٕکۍ چھِ آسان ٲٹھ پڑاو تہِ، نو تہِ، 10 تہِ، 12 تہِ، پتہٕ وزنہِ دوم، وزنہِ سوم، پنجُم، روان، نوحہ، یعنی یہِ چھُ بٔرِتھ آسان یِمن مُصنِف۔ ہر أکِس بیانس منٛز یِتھَے پٲٹھۍ اَسہِ تام ووت۔ ییٚمہِ مرثی ہُنٛد، یہِ مضموٗنِ نوروزی ہُنٛد وزنہِ دوم کوٚرُن تُہٕنٛدِس خدمتس گُزارُن۔ لہذا موجز چھُنہٕ یہِ کینٛہہ، دردٕ پٲٹھۍ چھِ یہِ مرثی۔ یِمن چھُ یہِ اِشارٕ تہِ دِوان، حوالہٕ تہِ دِوان اَسہِ کُن۔ دَپان، خدایا، أڑۍ چھِ وۄنۍ زینان تِمن روزدارن، یِم ابرِ بہار ودان زار۔ ابرِ بہارُک روٗد چھِ أسۍ تَتھ وَنان، یُس اچانک اَتھ تاپَس منٛز روٗد چھُ۔ یعنی ییٚتٮ۪ن نہٕ علامتٕے روٗدٕچ چھِ آسان، ییٚتٮ۪ن نہٕ فِکرِ چھِ آسان روٗدٕچ، پَتہٕ ییٚلہِ اچانک یہِ روٗد چھُ اچانک تیز سان پٮ۪وان، اِنسان سٕنٛز فِکر چھِ بیدار گژھان، نہ کیٛاہ تام دٔلیٖل، کُس تام چھُ ییٚلہِ۔ یہِ مُصنِف چھُ وَنان، دَپان، خدایا، أڑۍ چھِ وۄنۍ زینان تِمن روزدارن، یِم ابرِ بہار ودان چھِ۔ یِم یِتھے پٲٹھۍ ابرِ بہارٕکۍ پٲٹھۍ ودان چھِ، تِم روزدار، تِم تھٲیِن یہِ ذہنن منٛز، تِم تھٲیِن یہِ فِکرِ منٛز، دِلہٕ منٛز کھالن چشمو ہارن۔ یِم تِمن خیال آسہِ، عام اوٚش چھِ تِم ترٛاوان أچھو منٛز، نہ، اکھ اکھ جوٲہِر چھِ تِم ترٛاوان پننیو چشمو۔ اَکہِ لَٹہِ پَرو بیٚیہِ اَکہِ اَکہِ لَٹہِ یِم۔ خلقو، چھِ وۄنۍ زنان یِمن دوستدارن یِم ودان زار زارے۔ ابرِ بہار زن ودان زار۔ دِل منٛز کھالن چشمو ہارن شہوارے دوٗری سانہِ شفٲیی باپتھ، بیٚیہِ یِم حاجت مند آمٕتۍ، یِم مُشکِل وٲلۍ آمٕتۍ، بیٚیہِ یِم بے پَرٕ، حاجت مند، بیمار دار، بیٚیہِ یِمو بیمارو ییٚتہِ مۄچر واچر کوٚرمُت، تمام ہٕنٛدِ ناوٕ پَرو اَکے آوازِ زٕ مرتبہٕ صلوات۔ چھِ لیکھان، یس کرِ نَے سون احسان۔ کٔرِو تٔری نزدیٖک پَنُن مسجدِ ہُنٛد بَڑِ پٮ۪ٹھ۔ ژھٹہِ نالو، ژھٹہِ، سُہ ژھٹہِ نالو۔ یس کرِ نَے سون احسان، ژھٹہِ نالو، سُہ ژھٹہِ نالو۔ تس اندرو، تس اسرار تہِ آسہِ تس یس دود آسہِ، سُے گژھِ ڈاکٹرس، سُے ژھانٛڈِ حکیٖمس۔ یس دگ آسہِ، سُہ چھُ سبیٖل کران اَمِچ، مےٚ گژھِ یہِ دگ۔ اگر یہِ مُصیٖبت چھِ زیادٕ یی، تُہۍ چھِو پنُن گرٕ بار کٔرِتھ آمٕتۍ جناب زہرا، کٔرِو أکِس أکِس دعا۔ تَوَے چھِ یِتھ پٲٹھۍ یِوان۔ چھِ لیکھان، سنگ دِلن تارِ کرِ ہدف سنگ۔ چھِ لیکھان، سنگ دِلن تارِ کرِ ہدف سنگ۔ جناب زہرا کٔرِو یا آے تاج لد آمُت چھُ زَے آنگن۔ اداکار۔ ییٚلہِ مجلسہِ منٛز آو اکھ اداکار، اَمے فِکرِ، مےٚ چھُ پتہٕ مےٚ گژھُن حضرت سیدِ۔ وۄنۍ چھُ مےٚ موج پتہٕ یہِ چھِ دَپان۔ دوٚپُن، ییٚمۍ نہٕ زانٛہہ تہِ حج کوٚر، ییٚمۍ نہٕ زانٛہہ تہِ حج کوٚر، مگر ییٚلہِ مجلسہِ منٛز گژھِ یا حسین، ییٚلہِ مظلومی بوزِ امام حسین، ییٚلہِ مسافری بوزِ، تٔمِس پرٛزنوو سُہ، کٔمِس پرٛزنوو سُہ؟ یُس ودان اوس کُنہِ وَتہِ عباس بایو۔ بس علمدار نیل کرے عباس بایو۔ دربار لگیو میون اتھ وَدنَس۔ زُو دے اتھ وَدنَس۔ بوٗلہِ تو بہٕ چھُسَے دود ہٮ۪تھ آمُت آگنیٛا۔ اکھ چشم کیٛاہ وَنان؟ کٲفی چھُ، کٲفی چھُ۔ جناب زہرا کٔرِو یہِ بڑِ بڑِ وَدُن قبوٗل۔ حضرت زہرا کٔرِو یہِ زیارت تۄہہِ قبوٗل۔ یہِ چھُ کٲفی، مطلب، تۄہہِ ؤنِو۔ فاذكر سبلا سبلا۔ آز صُبحن تہٕ وَدُن۔ دود ہٮ۪تھ آمُت چھُسَے آگہٕ، مےٚ تہِ چھُے بٮ۪مار دار گَرَس منٛز۔ خۄدایَس تام گوٚژھ خۄدایا۔ رحم کٔرِو خۄدایا۔ خۄدایا شفیع چھِ یِمَے فریاد اِمام حسین، یِم تہِ وٕنی بوزان ٲسِو۔ خۄدایا، خۄدایا شفیع چھِ یِمَے فریاد، بیٚیہِ چھِ یِمَے ژھَٹھ ژھَٹھ أمِس علی اصغرٕنۍ۔ خۄدایا، أمِس چھُ گَرَس منٛز بٮ۪مار شیر محمد۔ خۄدایا، خۄدایا، بیٚیہِ چھے تٔمِس ماجہِ ہِنٛز یۄس تَتھ خٲلصی مجلِس اَلوان ٲس۔ خۄدایا، بیٚیہِ اگر مجلِس منٛز کانٛہہ بٮ۪مار یا گَرَس منٛز چھُ بٮ۪مار، ہسپتالَن منٛز چھُ بٮ۪مار، خۄدایا، خۄدایا، اگر نہٕ سٲنۍ آواز ژےٚ نِش واتان چھِ، مگر آز چھے تیٚلہِ جناب زینب تہِ بیٚیہِ۔ از ژیٚندرِ جناب زینب نہِ أشیٖرِ ہٕنٛز، ییٚمہِ أشیٖرِ بایہِ بایہِ کرنٲو۔ ییٚمہِ بدلیو یۄس ودان ٲس بایو۔ مےٚ چھا اِقتِدارسٕے منٛز مَرُن عباس بایو۔ یقین کٔرِو تُہۍ، از سانٮ۪ن بیمارن گژھِ شفا۔ بہٕ حض تُلان سپنن صدفو، بہٕ حض تُلان ژھوٚرُے گژھان تہٕ تہِ مزٕدار کَرٕ کینٛہہ۔ کانٛہہ مزٕدار کینٛہہ وَنہٕ امام۔ مگر وَنان کِتھ پٲٹھۍ؟ وَنان کِتھ پٲٹھۍ؟ تُہۍ بوزان کِتھ پٲٹھۍ وَنان؟ ییٚلہِ نیرِ باقہِ حض گگرایے، یہِ چھُ بہتریٖن اِشارٕ کیٛاہ دیُتمُت۔ اگر تُہۍ فِکر کٔرِو، دوٚپُن، ییٚلہِ اَتھ تاپَس منٛز اچانک گگراے چھےٚ، دوٚپُن، پَتہٕ چھُنہٕ ژوٚر کال لگان روٗد پٮ۪نَس۔ دوٚپُن، ییٚلہِ مجلِس منٛز گژھِ یا مظلوم حسین، واے غریب حسین، دگنایے سارے ہوش وش دگ۔ امام حسین۔ سارے ہوش وش دگ۔ جناب زینب۔ جناب زینب۔ ہوش وش دگ۔ علی اکبر نیرے، نمازِ چھُ آمٕتۍ، ماتم کرنہِ چھُ آمٕتۍ، علی اکبر نیرے، ہوش وش دگ۔ آے جناب زینب نیرے۔ ہس مظلوم کورِ سٕنٛزِ ویرِ۔ ہس بولان دستن سۭتۍ تسٕنٛزِ ویرِ۔ سارنٕے اوٚش وَسہِ دَگان۔ مےٚ حظ پرٛٮ۪ژھ۔ دوٚپُن، سٲری وۄتھان کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ اگرے باغس منٛز روٗد چھُ وسان۔ یہِ روٗد کیٛاہ چھُ کران؟ یُسُے دوٚپمَے، یہِ روٗد چھُ پرچھوٚت کران اِنسانَس۔ کیٛاہ پرچھوٚت؟ اگر کارَس منٛز آسہِ، یُتھُے اگر کارَس منٛز آسہِ، یہِ چھُ پرچھوٚت گژھان۔ اگر کُنہِ زٔمیٖنَس پٮ۪ٹھ آسہِ، یہِ چھُ پرچھوٚت گژھان۔ کیٛازِ؟ اَتہِ ما چھُ سایہِ کُنی جایہِ آسان؟ پَتہٕ ییٚلہِ کُلِس تَل سایہِ گژھان، پَتہٕ یہِ کُل تہِ گژھان تار۔ آے امام حسین میانہِ مظلوم پاک۔ امام حسین، تشریف امام حسین، سارے علی اصغر نِوے، ہوش بس۔ سبحان اللہ۔ یِتھے پٲٹھۍ ودان زار زار۔ کمہِ ساتہٕ؟ وَن پان پان خلقن یِم روٗد زن ہارن دارے آشینے۔ آ، زٕ ترٛےٚ تُہۍ روزُن گۄڈٕ أمسٕے امام سٕنٛدِ لولہٕ۔ أمسٕے امام سٕنٛدِ لولہٕ، تۄہہِ رکھٕ مایَس سیٖنہٕ۔ وَن پان ماران خلقن یِم روٗد زن ہارن دارے آشینے۔ اگر فاقہ چھےٚ مجلس منٛز، مےٚ دِیِو سوٗر اکھ، اکھ ریش بیٚیہِ مجلس تام، صرف اکھ ریش مےٚ بیٚیہِ، مگر مےٚ سۭتۍ وَنہِ۔ دوٚپُن، وَن پان ماران خلقن، یِم روٗد زن ہارن اشنے دارے کر، کر ییٚلہِ کوٚر ظُلمٕچ وار۔ اگر عزادار وَنہِ، اگر کٲنٛسہِ وَنہِ، ییٚلہِ کوٚر ظُلمٕچ وار، آبٕچ داوان۔ واون، آبٕکۍ تاون امام ناچارے۔ بیٚیہِ چھُ ولادت زینب، یِم ودان تِم روزن بَنہِ بَنہِ ودانٕے، مگر یِمن ودنَے روٗد تِمن وَن۔ اَکہِ لَٹہِ بیٚہو تُہۍ سٲری پتھر۔ امام حسین چودھری، آ میون زُو لٔگۍ نہٕ وۄتھٕ وَدنَس۔ تۄہہِ سۭتۍ چھُم یہِ سوال، اگر کانٛہہ گرِ زیُٹھ گرِ نیران، اگر کانٛہہ زیُٹھ گرِ چھُ کُنہِ جایہِ کُن آسٮ۪س نیرُن، اگر شیٖر خوار بچہٕ آسٮ۪س گرِ، یہِ چھُس پتہٕ پتہٕ نیران۔ اگر لۄکٕٹ کورِ ہنا آسٮ۪س، یہِ چھَس پتہٕ پتہٕ نیران۔ کیٛازِ یہِ چھُ دُنیاہُک دستوٗر یُتھُے۔ اگر نزدیٖک آسہِ أمِس مٲلِس گژھُن تہٕ تُلٮ۪س سۭتۍ، اگر دوٗر آسٮ۪س گژھُن، دَپٮ۪س، نہ، وَلہٕ بہٕ یِمَے جلدی واپس۔ تۄہہِ توٚر فِکرِ مےٚ کیٛاہ چھُ وَنُن؟ تۄہہِ توٚر فِکرِ مےٚ کیٛاہ چھُ وَنُن؟ عزادارو، ییٚلہِ امام حسین مظلوم کربلا درٛاو، پتہٕ پتہٕ درٛاے نا مظلوم کوٗر، پتہٕ پتہٕ درٛاے نا مظلوم کوٗر۔ عزادارو، امام یُتھُے ذوالجناح سوار گوٚو، کینٛژس ٹایمس پوٚک نہٕ ذوالجناح، کینٛژس ٹایمس پوٚک نہٕ ذوالجناح۔ امام ووٚتھُس، امام ووٚتھُس، ژےٚ خانہٕ زاد چھُکھ، ژٕ کیٛازِ چھُکھ نہٕ پکان؟ ژٕ کیٛازِ چھُکھ نہٕ پکان؟ گُرۍ کوٚر اِشارٕ پننٮ۪ن پایَن کُن، اَتہِ وُچھُن پایَن تل حضرت سکینہ۔ عزادارو، یہِ چھُ أمِس کورِ اَمار آسان، یہِ چھےٚ کورِ أمِس فِکر آسان۔ آ، وۄنۍ گوٚو زُو وۄتھِ وَدنَس۔ یی وَنان یہِ مُصنِف دَپان، ییٚلہِ امام حسین میدان ووت، میدان ووت کوٗفِیو ییٚلہِ اَبرٕکۍ پٲٹھۍ گُل حسناوو۔ یِتھ پٲٹھۍ آفتاب، یِتھ پٲٹھۍ اوٚبُر آفتابس وَلان چھُ، بنٛد چھُس کران، تَتھ چھُس نہٕ کُنہِ کِنۍ دِوان نیرنہٕ۔ دَپان یِتھَے پٲٹھۍ پھیوٗرُکھ مظلوم کربلا، یِتھَے پٲٹھۍ پھیوٗرُکھ امام حسین، یَس یہِ اَتھس کٮ۪تھ سُہ وایان امام حسینس۔ أڑۍ وایان تیٖر، أڑۍ وایان کان، أڑۍ وایان شمشیر۔ دَپان یَس نہٕ کِہیٖنۍ، سُہ لایان کَنہِ امام حسینس۔ آ، وۄنۍ مےٚ وُچھ وۄتھِ وَدنَس۔ امام حسین دیُت فریاد، فریاد کیٛاہ دیُتُن؟ ودان کُنہِ وَتہِ یِکلا عباس بایو۔ دَپان أکِس أکِس جوانس آلو، بہٕ ہسا قداوار لٮ۪ر کران۔ فریاد کیٛاہ اوس امام حسینن؟ یُس تٔمِس اگر نٔرِ کَرِ نٮ۪بر، میانہِ بانو مےٚ چھُ امام حسین چودھری۔ پتہٕ پیٚیِو نا۔ یِم نہٕ تھوٚد وۄتھن یِمن دِوان علاوٕ۔ آے ودان بیٚنہِ دٔریاے، بوے مسافر گوے بیٚنہِ دٔریاے۔ آے کورِ ماے وَدَے آگنیا۔ کیٛاہ کوٚر امام حسینن؟ کیٛاہ کوٚر امام حسینن؟ تو جان جب سوں صبر کٔرِو، صبر کٔرِو۔ تو جان جب سُنٛد ردا تہٕ تٔتھۍ تل۔ کُس وَنان؟ امام۔ میون سورُے برونٛٹھ بَڑِ بَڑِ وَننَس۔ دوٚپُن، تَوَے کران یُتھُے یہِ ردایہِ رسوٗلِ خۄدا پٮ۪ٹھ ترٛٲوٕن پانَس، پانَس ترٛٲو امام حسینن پٮ۪ٹھ۔ یہِ اوسُس یقیٖن، اگر نہٕ کُنیُک گژھِ صاف کُنیُک، توتہِ دَپان، یہِ چھُ ردایہِ رسوٗلِ خۄدا۔ توتہِ دَپان، یہِ چھُ ردایہِ رسوٗلِ خۄدا۔ مگر ییٚمۍ مُصنِفن دوٚپ جملہٕ کیٛاہ؟ یقیٖن چھُم، اگر وَدنہٕ یِوان تہِ ٲسِو، تۄہہِ چھُ مِصرٕ پَرُن، بہٕ پَرٕ کُنُے زوٚن۔ بہٕ وٕچھِ بِہتھٕے کوٗتاہ ہیٚکِو تُہۍ ؤنِتھ۔ ترٛووہس پٮ۪ٹھ کالہٕ دَپہوس وۄنۍ روٗدکھٕ۔ ووہس پٮ۪ٹھ کالہٕ روٗد۔ دوٚپہوس وۄنۍ روٗد کھسان۔ وۄنۍ روٗد کھسان، وۄنۍ روٗد کھسان۔ ژٔٹِو حظ، ژٔٹِو حظ ردائے رسولِ خدا۔ آز سون دۄہ یِم زٕ جملہٕ بوٗزِو نا۔ کانن ہُنٛد سرٛان گوٚو واتنس تٔرِتھ بدنس پارٕ پارے کٔرِتھ مےٚ چھُ ٲخری جملہٕ پَرُن۔ آ، بَلایہِ نہٕ برونٛٹھ وَنُن۔ سُہ چھُ بوزان۔ امام حسینس اتھن کٮ۪تھ کُس علی؟ آرام بوزُن۔ یُتھُے امام حسینن اتھن کٮ۪تھ علی اصغر کوٚر، دپان یہِ مصنف، دپٮ۪کھ آفتابِ دین ظٲلمو مت ہیٚیتو وبالو۔ یہِ گوٚو علی اصغر چھُم غلام ژٔنٛدرو۔ امام حسین چھُ التماس کران، اگر تُہنٛدِ کُن بہٕ چھُس گۄناہگار، یہِ 60 ہتھ چھُ ییٚتہِ گوٚو اکھ دار۔ مگر یِمن لٔیمن گوٚو خیال امام حسینس چھُ قرآن اتھس کٮ۪تھ۔ امامس چھُ قرآن اتھس کٮ۪تھ۔ یِتھُے وارٕ ترٛٲو نظر عمر ابن سعدن، اتہِ وُچھُن امام حسینس اتھن کٮ۪تھ شیٚرُن علی اصغر۔ أمِس چھُ ٲخری جملہٕ پرُن، مگر ودان ودان ؤنِو نا۔ یِمو دِژ امام حسینس پام، دوٚپُس، اتہِ روٗد نہٕ وۄنۍ کِہیٖنۍ ژےٚ پٮ۪ٹھ علی اصغر۔ اتہِ روٗد نہٕ یِمن منٛز کِہیٖنۍ ژےٚ پٮ۪ٹھ علی اصغر۔ بہٕ دِمہٕ أکِس أکِس پۄپھِ وٲلِس آلو، أکِس أکِس بدن وٲلِس آلو۔ امام حسینن دِژ واپس آواز کیٛاہ؟ دوٚپنکھ ظٲلمو، مےٚ نَے